السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کران تُہۍ سٲری حضرات ٲسِو خیر و عافیت سان۔ اللہ رب العزت تھٲینو صحت و سلامتی سان، خوشی ہٕنٛز زندگی کٔرِنو عطا اور بیٚیہِ کٔرِن اَسہِ سارنٕے ایمان واجیٚنۍ زندگی عطا۔ ییٚتہِ اسلامن اَسہِ ہر کُنہِ چیٖزُک درس چھُ دیُتمُت، تَتہِ چھُ اسلامن اَسہِ تِمن چیٖزن ہُنٛد درس تہِ دیُتمُت کہِ دُنیاہس اندر کِتھ پٲٹھۍ چھو تۄہہِ زندگی گُزارٕنۍ۔ اور تَتہِ دیُتُن اَسہِ درس حقوق اللہ تہِ، اور تَتہِ دیُتُن اَسہِ درس حقوق العبادن ہُنٛد تہِ۔ حقوق العبادن منٛز چھِ یِوان واریاہ چیٖز، أکِس اِنسانس کٕم حقوق چھِ بیٚیِس اِنسانس پٮ۪ٹھ، لیکن اَتی چھُ اَسہِ ادبن ہُنٛد تہِ خیال تھاوُن۔ اگر أمِس بُزرگس سۭتۍ زیادتی چھِ یِوان کرنہٕ، اگر أمِس بُزرگس سۭتۍ یعنی کہِ تَمہِ طریٖقٕچ سختی چھِ یِوان اَمہِ ساتہٕ کرنہٕ کہِ أمِس بُزرگس چھِ یِوان ریش مُبارک تہِ کاسنہٕ، اَمہِ پتہٕ چھِ یِوان أمِس مذاق تہِ کرنہٕ۔ کیٛاہ اَتتھن یِم زن یِم لڑکہٕ چھِ آسان، اَتتھن یِم زن نوجوان چھِ آسان، کیٛاہ یِم چھِ آسان سٲری اَن پڑھ؟ کیٛاہ یِم چھِ آسان سٲری تِم نوجوان اَتتھن یِمن نہٕ کٕہٕنۍ تہِ بُزرگ آسہِ گرس منٛز؟ اگرچہ یِہنٛدِ گرُک یہِ بُزرگ اوس نہٕ کِہیٖنۍ، اگرچہ یِہنٛدِ اَمہِ گامُک بُزرگ اوس نہٕ یہِ کِہیٖنۍ، لیکن اگر اتھ جایہِ یِمو نوجوانو منٛز کٲنٛسہِ ہُنٛد والد صٲب آسہِ، یِمو نوجوانو منٛز کٲنٛسہِ ہُنٛد رشتہٕ دار بُزرگ آسہِ، کیٛاہ یِمن گژھِ ہا یہِ برداشت کہِ ییٚمِس بُزرگس سۭتۍ امہِ طریٖقٕچ زیادتی کرٕنۍ؟ کوتاہ چھُ سون سماج وٕنکٮ۪ن گِریومُت، کوتاہ چھُ سون نوجوان وٕنکٮ۪ن پڑھا لکھا آسنہٕ باوجوٗد گِریومُت کہِ ییٚمِس چھُنہٕ ییٖژاہن تہِ پتہ کہِ أکِس بُزرگس سۭتۍ کِتھ پٲٹھۍ چھُ پیش یُن، أکِس بُزرگس سۭتۍ کِتھ پٲٹھۍ چھِ کتھ کرٕنۍ۔ اگرچہ سانٮ۪ن، یہِ ہسا تُہنٛزن نظرن منٛز یہِ بُزرگ تھاوون، یہِ ہسا اوس باورٕ، یہِ ہسا اوس مینٹل، یہِ ہسا اوس فنا فی اللہ 2 منٹ کے لیے، مگر کیٛاہ تِم ٲسیا باورٕ؟ کیٛاہ تِم نوجوان ٲسیا باورٕ؟ کیٛاہ تِم نوجوان ٲسیا مینٹل یِم اتتھن موجوٗد ٲسۍ، یِم ییٚمِس سُہ سلوٗک چھِ کران، ریشہِ مُبارک تہِ چھِس کاسان، کلس پٮ۪ٹھ چھِس بالٹیٖن تہِ تھاوان، بُربل تہِ چھِس ونان، مٔنٛزۍ چھِس یہِ ہسا یہِ ژٔنٛڈ تہِ چھِس لایان؟ کیٛاہ اگر اتھ جایہِ یِمو نوجوانو مٔنٛزۍ کٲنٛسہِ ہُنٛد فادر آسہِ ہے، اگر پتہٕ سُہ کوتاہ تہِ باورٕ آسہِ ہے، کوتاہ تہِ مینٹل آسہِ ہے، کوتاہ تہِ گِریومُت آسہِ ہے، لیکن برداشت گژھِ ہا سا؟ لیکن نہ، کینٛہہ گژھِ ہس نہٕ برداشت کِہیٖنۍ۔ اگر اَسہِ لُکھ وٕنکٮ۪ن گِریمٕتۍ چھِ یَتھ رویہِ زٔمیٖنَس پٮ۪ٹھ، اگر أسۍ وٕنکٮ۪ن ژۄپٲرۍ اَندو ظُلمٕکۍ شِکار چھِ سپدان، اگر وٕنکٮ۪ن اَسہِ پٮ۪ٹھ ظٲلِم چھُ ہر کُنہِ اَندٕ یہِ یَژھان چھُ تہِ چھُ کران، لیکن وجہ چھِ اَکٕے، سُہ گٔے یِمن بُزرگن ہٕنٛز بد دُعا، سُہ گٔے یِمن ریش سفید بُزرگن ہٕنٛز بد دُعا چھِ أسۍ ہٮ۪وان اور تَوَے چھِ أسۍ ژۄپٲرۍ اَندو ناکام سپدان۔ لہذا میٲنۍ چھِ گُزٲرِش ہر کٲنٛسہِ نوجوانس، کٲنٛسہِ ہُنٛد مذاق مہ اُڑٲیِو کِہیٖنۍ، کیٛازِ کہِ ییٚمِس اِنسانس دیُت پروردگار عالمیٖنن یَتھ رویہِ زٔمیٖنس منٛز واریاہ بوٚڑ درجہٕ، اللہ رب العزتن چھُ تیوٗت درجہٕ أمِس اِنسانس بخُشمُت، یوٗت درجہٕ چھُنہٕ نہٕ کائناتس اندر کٲنٛسہِ بخُشمُت۔ اللہ رب العزت چھُ قرآنِ مجیدس اندر ییٚمِس اِنسان سٕنٛدۍ واریاہن مقامن پٮ۪ٹھ یہِ ہسا یہِ تعریٖف کران۔ لیکن اگر أسۍ وٕچھو کہِ اللہ رب العزت چھُ فرماوان، دپان چھُ، اے اِنسان، رویہِ زٔمیٖنس پٮ۪ٹھ زندگی بسر کرن والے اِنسان، 72 ماجن اگر اکھ اولاد آسہِ، تِم کوتاہ پیار تہٕ محبت کرن تٔمِس۔ اور اتہِ چھِ اِنسان سوال، پروردگارا، تِم تھاون نہٕ کانٛہہ حدٕے ییٚمِس محبت تہٕ پیار کرنس۔ اور رب الکائنات چھُس فرماوان، اے اِنسانا، 72 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ چھُسے ژےٚ بہٕ پیار تہٕ محبت کران۔ ییٚمِس رۄب تھایہِ ٹوٹھ، ییٚمِس رۄب یہِ ہسا یہِ یتھ کائناتس منٛز آسہِ محبت کرن وول، ژٕ تہٕ بہٕ کیٛازِ کرو تٔمِس ذلیٖل؟ ژٕ تہٕ بہٕ کٕم چھِ تِم یہِ ہسا یہِ ییٚمِس اِنسانس یہِ ہسا یہِ تتھ درجس پٮ۪ٹھ واتناونس، ییٚتہِ سٲری لُکھ ییٚمِس اسان آسن؟ مذاق چھِ أسۍ أکِس تہٕ بیٚیِس کران، أکِس تہٕ بیٚیِس چھِ أسۍ نِچو نظرو وٕچھان۔ اَسہِ کُس حق چھُ بنیومُت کہِ أسۍ یُس تہِ بُزرگا پیٚیہِ بٕتھِ، تٔمِس سۭتۍ چھِ مذاق کران، یُسُے اَسہِ باسہِ پانس کھۄتہٕ ؤسِتھ پہن اِنسان، أسۍ چھِ ییٚمِس سۭتۍ یہِ ہسی مذاق کران۔ کُس حق چھُ أکِس اِنسانس کٲنٛسہِ اِنسانس نِچہِ نظرِ وٕچھُن؟ لہذا چھِ میٲنۍ گُزٲرِش تمام تِمن نوجوانن، یِم أکِس تہٕ بیٚیِس حقارت نظرو چھِ وٕچھان، باز پھِرِو یِمو چیٖزو نِش، کیٛازِ کہِ کٲنٛسہِ ہُنٛد بد دُعا ییٚمہِ ساتہٕ لگان چھُ، تَمہِ ساتہٕ نہ چھِ أکِس اِنسان سٕنٛدۍ پاے زٔمیٖنَس لگان اور نہ چھُ اِنسان سٕنٛدۍ آلو آسمان اورٕ بوزان کِہیٖنۍ، کیٛازِ کہِ یِم اِنسانَن چھِ آسان پانَے کٲنٛسہِ ہُنٛد بد دُعا ہیٚژمٕژ۔ بیٚیہِ مِلو تۄہہِ سۭتۍ، بیٚیہِ گژھِ تۄہہِ سۭتۍ مُلاقات۔ تیٖتِس کالَس تُہۍ تہِ خۄدایَس حوالہٕ، بہٕ تہِ خۄدایَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔